دوٚپمو، مےٚ حظ چھُم گژھُن بیٛاکھ مُلک، بوٗزوا؟ مےٚ لَگٮ۪م تھوڑا وقت تَتھ مُلکَس منٛز، کیٛازِکہِ مےٚ حظ چھُ تٔمِس مُلکہٕ کِس بادشاہَس سۭتۍ مُلاقات کَرُن۔ بوٗزوا، تٔمۍ حظ چھُ مےٚ دعوت دیُتمُت۔ مگر میون ؤزیٖر یُس زَن چھُ، سُہ حظ روزِ ییٚتہِ، تاکہِ ییٚلہِ تہِ تۄہہِ بیٛاکھ اولاد زیٚوِ نہ حظ، سُہ دی مےٚ شیٚچھ زِ تۄہہِ زایوا کوٗر کِنہٕ نیٚچوٗ۔ اللہ تعالیٰ ہن حظ چھُ گۄڈَے دِتمٕتۍ اَسہِ ترٛےٚ اولاد، پہلوان ہی اولاد۔ اگر حظ بیٛاکھ تہِ زیٚیہِ نہ حظ، مےٚ نہ حظ چھُنہٕ تَتھ منٛز حرجہِ کِہیٖنۍ تہِ۔ بہٕ حظ کَرَن سُہ خوش دِلی سان قبوٗل۔ مگر یاد حظ تھٲیزیو، اگر یَتھ گَرَس منٛز اَکھ کوٗر زیٚیہِ نہ حظ، یِم تۄہہِ باقٕے ترٛےٚ نیٚچوٗ چھِو نہ حظ، تِم حظ ژھٕنَکھ بہٕ قتل کٔرِتھ، بوٗزوا؟ تِم ژھٕنَکھ بہٕ قتل کٔرِتھ، یہِ تھٲیزیو یاد میٛٲنۍ یہِ کَتھ۔ تھٲیِو خیال پَنُن، بہٕ حظ نیرو، بوٗزوا؟ دَپان حظ، نیٖرِو حظ خۄدایَس حوالہٕ، کینٛہہ نہ حظ چھُنہٕ۔ اللہ تعالیٰ حظ کَرِ اِنشاء اللہ رُتُے۔ واے میٛانہِ خۄدا صٲبا، کیٛاہ کَرٕ بہٕ؟ اولاد دیُن نہ دیُن چھُ اللہ تعالیٰ ہَس تام۔ میٛانہِ خۄدا صٲبا، اگر مےٚ کوٗر زاے، یہِ ژھٕنہِ یہِ بادشاہ میٛانٮ۪ن تِمَن ترٛٮ۪ن اولادَن تہِ مٲرِتھ۔ میٛانہِ خۄدا صٲبا، بہٕ دِمہٕ نہٕ یہِ گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ سپاہی، تُہۍ پٔکِو مےٚ سۭتۍ، بوٗزوا؟ ؤزیٖر تھوٚو مےٚ ییٚتہِ، سُہ حظ دی مےٚ اطلاع زِ حالات کِژھ روزِ محلس منٛز، بوٗزوا؟ مےٚ چھَنہٕ قطعاً تہِ لڑکی ضوٚرتھ یتھ محل خانس منٛز کِہیٖنۍ، بوٗزوا؟ پٔکِو تُہۍ مےٚ سۭتۍ، أسۍ کرو یہِ سفر، بوٗزوا؟ موجی، کیٛاہ دٔلیٖل موجی؟ واریاہ دۄہے وٲتۍ مےٚ وٕچھان، ژٕ ہے چھَکھ موجی روزان پریشان۔ خٲرٕے چھا؟ ماجرٕ کیٛاہ ٲخٕر؟ ژٕ نَے چھَکھ نہٕ وۄنۍ اَسہِ اولادَن تہِ باوان پَنُن دُکھ تہٕ درد کِہیٖنۍ۔ کیٛاہ دٔلیٖل؟ یَنہٕ پٮ۪ٹھ سون باب صٲب، یہِ محل خانُک بادشاہ، یَنہٕ پٮ۪ٹھ بیٛاکھ مُلک گوٚو سفر کرنہِ تہٕ تٔمِس بادشاہ سۭتۍ مُلاقات کرنہٕ خٲطرٕ، تَتہِ پٮ۪ٹھ ہاے روٗزُکھ ژٕ موجی پریشان۔ ٲخٕر دٔلیٖل کیٛاہ؟ أسۍ ہے اولاد چھی موجی، ییٚلہِ نہٕ اَسہِ وَنَکھ تہٕ تیٚلہِ کٔمسٕے وَنَکھ موجی؟ میٛانہِ گوٚبرو، بہٕ نہ ٲسٕس نہٕ چاہان زٕہٕنۍ تہِ تۄہہِ یہِ وَنٕنۍ یہِ کَتھ۔ میٛانہِ گوٚبرا، کیٛازِکہِ ییٚمہِ کَتھِ سۭتۍ ہا گژھِ تُہٕنٛز زِندگی خراب۔ مگر میٛانہِ گوٚبرا، بہٕ حظ چھَس سونٛچان زِ اگر نہٕ بہٕ تۄہہِ یہِ وَنو، مگر اگر نہٕ بہٕ تۄہہِ وَنو، تُہۍ ہا یِیِو قتل کرنہٕ۔ تُہُنٛد باب صٲب ہا ژھٕنِو تۄہہِ قتل کٔرِتھ۔ بہٕ حظ چھَس اَمے موٗجوٗبَن پریشان۔ بہٕ چھَس سونٛچان آسان راتھ دۄہ یی زِ بہٕ کیٛاہ کَرٕ ٲخٕر۔ ٲخٕر تُہۍ ہے چھِو میٛٲنۍ اولاد، مگر یُس تُہُنٛد زَن باب صٲب چھُ، ییٚمہِ محلہٕ خانُک بادشاہ یُس زَن چھُ، تٔمۍ ہا ووٚن مےٚ، دوٚپُن زِ اگر ژےٚ کوٗر زاوی تہٕ بہٕ ژھٕنکھے ژےٚ باقٕے ترٛےٚ اولاد یِم چھی، بہٕ ژھٕنکھے تِم مٲرِتھ۔ اہن، میون دِل کِتھ کٲٹھۍ کَرِ یہِ برداش؟ موجی، یِہوٚے دٔلیٖل چھے، بیٚیہِ چھے کانٛہہ دٔلیٖل؟ مےٚ دوٚپ، خبر ژٕ کیٛازِ چھَکھ پریشان آسان، کیٛاہ دٔلیٖل چھِ؟ وَلَے، ییٚلہِ سٲنِس باب صٲبَس یی چھُنَے منظوٗر، تیٚلے گژھو أسۍ قتلٕے، بوٗزوا؟ وۄنۍ تہِ کیٛاہ ہٮ۪کو کٔرِتھ موجی؟ اہنہِ، ییٚلہِ سُہ چاہان چھُ زِ اگر یَتھ گَرَس منٛز، یَتھ محل خانَس منٛز کوٗر آیہِ تہٕ بہٕ ژھٕنَکھ پَنٕنۍ اولاد ترٛےٚ قتل کٔرِتھ، موجی، تیٚلہِ نَے ہٮ۪کو أسۍ کِہیٖنۍ کٔرِتھ، سُہ ہے چھُ ٲخٕر اَسہِ مول، بوٗزتھے؟ چلو، دی تٔمِس قتل کرنہٕ، اَدٕ ژٕ کیٛازِ چھَکھ پَنُن پان پریشان کران؟ گوٚبرا، ٲخٕر حظ چھَسو بہٕ ژےٚ تُہٕنٛز موج، بوٗزوا؟ بہٕ نہ دِمہٕ نہٕ یہِ کرنہٕ زٕہٕنۍ تہِ، بوٗزوا؟ تُہۍ کٔرِو کٲم، یُس یہِ محلہٕ خانہٕ پٔتۍ کِنۍ چھُنہ اَسہِ یہِ جنٛگل، تُہۍ گٔژھِو اوٗرۍ، تُہۍ گٔژھِو اوٗرۍ، تُہۍ روٗزِو أتۍ۔ ییٚمہِ ساتہٕ مےٚ اولاد زیٚیہِ، اگر کوٗر زایہِ، بہٕ کھالہٕ کرٛہُن جنٛڈٕ، مگر اگر مےٚ نیٚچوٗ زاو، بہٕ کھالہٕ سبٕز جنٛڈٕ۔ تۄہہِ ہا تَروٕ پانَے فِکرِ۔ اگر تۄہہِ باسیووٕ زِ سٲلِم چھِ ٹھیٖک، تیٚلہِ ہا یِیِو تُہۍ محل خانَس منٛز واپَس، نَتہٕ گٔژھۍزیو اَپٲری کُن، نَتہٕ روٗزۍزیو اَپٲری کُنہِ جنٛگلَس منٛز، کٔرۍزیو کُنہِ جایہِ بَسَر۔ یور ییٖزیو نہٕ بِلکُل تہِ کِہیٖنۍ، نَتہٕ ژھٕنِوٕ سُہ مٲرِتھ، نَتہٕ ژھٕنِوٕ بادشاہ مٲرِتھ، نَتہٕ ژھٕنِوٕ باب صٲب مٲرِتھ۔ چلو ٹھیٖک ہے چھُ موجی، بہٕ ہے تُلکھ تِم بارٕنۍ زٕ سۭتۍ۔ أسۍ ہے گژھو ییٚمہِ محل خان کِس پٔتۍ کِنۍ یُس جنگل چھُ، أسۍ ہے روزو تٔتھۍ منٛز۔ أسۍ ہے کرو چانہِ اِشارُک اِنتظار، یوٚتام ژٕ جنڈٕ کھالکھ۔ بوٗزتھا موجی، أسۍ نہ دِمو نہٕ ژےٚ وۄنۍ تکلیٖف تُلنہٕ بِلکُل تہِ کِہیٖنۍ۔ تھاے پنُن خیال، وۄنۍ نیرو موجی أسی ییٚمہِ گرٕ منٛز، ییٚمہِ محل خانہٕ منٛز۔ میانہِ بایو، پٔکِو، پٔکِو، أسۍ ہا نیرو یہِ گرٕ ترٲوِتھ، بوٗزوا؟ أسۍ ہا نیرو یہِ محل خانہٕ ترٲوِتھ۔ سانہِ موٗجوٗب نہ روٗد نہٕ وۄنۍ یتھ محل خانس منٛز بِلکُل تہِ کِہیٖنۍ، بوٗزوا؟ دپان ہا سٲنۍ بابہٕ جانن، ییٚمہِ ساتہٕ سُہ گوٚمُت چھُنہ مُلاقات کرنہِ تٔمِس بادشاہس سۭتۍ تُہنٛدِس مُلکس منٛز، تٔمۍ حظ چھُ ووٚنمُت میانہِ ماجہِ تہٕ چانہِ ماجہِ، سانہِ ماجہِ حظ چھُن ووٚنمُت زِ اگر یتھ گرس منٛز اکھ کوٗر آیہِ، سۄ حظ ژھٕنہِ اسہِ ترٛٮ۪ن اولادن قتل کٔرِتھ۔ مگر سٲنۍ غلطی کیٛاہ؟ امے موٗجوٗب آسہِ وَنان، پٔکِو، سون نہ روٗد نہٕ وۄنۍ یہِ محل خانہٕ بِلکُل تہِ کِہیٖنۍ۔ أسۍ ہا نیرو، أسۍ ہا گژھو پٔتۍ کِنۍ جنگلس منٛز، یوٚتام موج اَسہِ اِشارٕ دِیہِ، توٚتام ہا روزو أسۍ تٔتھی۔ بوٗزتھا؟ ٹھیٖک حظ چھُ بیا، أسۍ ہا نیرو، مگر اَسہِ نہ چھُنہٕ جنگلس منٛز روزنُک عادت بِلکُل تہِ کِہیٖنۍ۔ أسۍ حظ چھِ محل خانس منٛز روزان، أسۍ حظ چھِ بادشاہ سٕنٛدۍ نیٚچِوۍ۔ أسۍ ما گژھو پریشان تہٕ جنگلس منٛز؟ أسۍ نہ ہٮ۪کو نہٕ یہِ کٔرِتھ بِلکُل تہِ کِہیٖنۍ، یہِ ہا گژھِ سانہِ خٲطرٕ واریاہ زیادٕ مُشکِل۔ میانہِ بایا، بہٕ چھُس مٲنِتھ زِ یہِ چھُ سانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل، مگر اَسہِ نہ چھُنہٕ اَمہِ بغٲر کانٛہہ چارَے۔ بنان چھُ اگر نہٕ أسۍ یہِ قدم تُلو نہ وٕنکٮ۪س، سون باب صٲب ما ژھٕنہِ اَسہِ قتل کٔرِتھ۔ سانہِ ماجہِ ما روزِ ہمیشہِ خٲطرٕ دِلس پٮ۪ٹھ داغ۔ تٔمۍ ہا ووٚن، دوٚپُن زِ بہٕ چھَس نہٕ ہٮ۪کان برداش کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ سۄ نہ ٲس نہٕ اَسہِ بوہران ییٖتہَن دۄہَن وَننہٕ تہِ کِہیٖنۍ۔ بوٗزتھا؟ اَمے موٗجوٗب ہا پیٚیہِ اَسہِ نیرُن ییٚمہِ گَرٕ منٛز وۄنۍ۔ اَسہِ ہا پیٚیہِ یہِ گَرٕ ترٛاوُن وۄنۍ۔ واے میانہِ خۄدا صٲبا، پنٕنۍ کِنۍ لڑییوم قٕسمتس سۭتۍ تہِ، پنٕنۍ اولاد تہِ ژھٕنییم گرٕ منٛز کٔڑِتھ۔ مگر میانہِ خۄدا صٲبا، یہِ ژےٚ کرُن اوسُے تہٕ تہِ کوٚرُتھ۔ میانہِ خۄدا صٲبا، یہِ قٕسمتس منٛز مےٚ لیٖکھِتھ اوس تہٕ تی گوٚو ٲخٕر۔ وۄنۍ ہٮ۪کن نہٕ میٲنۍ تِم اولاد میانہِ خۄدا صٲبا یتھ گرس منٛز زٕہٕنۍ تہِ یِتھ۔ کیازکہِ یتھ گرس منٛز آے وۄنۍ اکھ کوٗر، یُس نہٕ بادشاہس پسند آسہِ بِلکُل تہِ کِہیٖنۍ۔ میانہِ خۄدا صٲبا، وۄنۍ چھِ تِم میٲنۍ ترٛےٚ اولاد ژےٚ حوالہٕ۔ پننی رٲچھ کٔرزٮ۪کھ تہٕ حفاظت کٔرزٮ۪کھ میانہِ خۄدا صٲبا۔ مےٚ باسان بہٕ دِمہٕ گۄڈٕ تِمن اطلاع تہٕ بہٕ کھالہٕ ہیٚرِ کنہِ جنڈٕ، سیاہ جنڈٕ کھالہٕ بہٕ ہیٚرِ کنہِ۔ بٲے جان، بٲے جان، مےٚ وٕچھ وٕنی ماجہِ اوس کھولمُت جنڈٕ۔ تٔمۍ ہا کھولمُت کرٛہُن جنڈٕ، سیاہ جنڈٕ ہا کھولمُت تٔمۍ ہیٚرِ کنہِ۔ تٔمۍ ہا اوس محل خان کِس چھتس پٮ۪ٹھ ہیٚرِ کنہِ کھولمُت سیاہ جنڈٕ۔ میانہِ بایا، گوٚو یہِ چھا کتھ؟ ژٕ کیازِ چھُکھ پریشان ہٮ۪وان؟ وۄنۍ ہا چھِ سٲنۍ قٕسمت یِہوٚے۔ بوٗزتھا میانہِ بایا، سانہِ لڑنہٕ سۭتۍ نہ درٛاو نہٕ کِہیٖنۍ سٲنِس قٕسمتس سۭتۍ۔ یہِ لیکھِتھ اوس ٲخٕر ہا گوٚو تی۔ مگر وۄنۍ ہا چھُ اَسہِ یہِ قبوٗل کرُن میانہِ بایا۔ أسۍ ترٛےٚ بارٕنۍ ہا روزو وۄنۍ ییٚتھۍ جنگلس منٛز، نتہٕ گژھو کُن دوٗر کُن روزنہِ، بوٗزتھا؟ مگر أسۍ نہ ہاوو نہٕ وۄنۍ پننِس بادشاہس، پننِس باب صٲبس نہ ہاوو نہٕ أسۍ پنُن بُتھ زٕہٕنۍ تہِ۔ نتہٕ ہا کرِ سُہ پرابلم، نتہٕ ژھُنہِ سُہ اَسہِ قتل کٔرِتھ تہٕ سٲنۍ موج ما گژھِ پریشان تا عمر۔ وۄنۍ روٗزِن سۄے بیٚنہِ، ییٚمہِ بیٚنہِ موٗجوٗب، ییٚمِس کورِ ہِنٛدِ موٗجوٗب أسۍ حالہِ حٲران روٗدۍ یَتھ جنگلس منٛز۔ وۄنۍ روٗزِن سۄے تتھ محلس منٛز۔ مگر أزکی بعد اگر کانٛہہ تہِ لڑکی اَسہِ برونٛٹھ کُن آیہِ نا، أسۍ ترٛاوون نہٕ سۄ زِندٕ بِلکُل تہِ کِہیٖنۍ۔ کیازکہِ سٲنۍ زندگی اگر تباہ برباد گٔے نا، تَمیُک وجوہات چھِ بس اکھ لڑکی، ییٚمہِ سۭتۍ موٗجوٗب أسۍ گرٕ منٛز محل خانہٕ منٛز آیہِ کڑنہٕ تہٕ یتھ جنگلس منٛز آیہِ تھاونہٕ۔ بوٗزتھا، اگر اَسہِ پنٕنۍ بیٚنہِ تہِ پیٚیہِ نا برونٛٹھ کُن، أسۍ ژھٕنون سۄ قتل کٔرِتھ۔ سراسر انصاف یی نہٕ اَسہِ ذرا بر تہِ أزکی پٮ۪ٹھ کٲنٛسہِ تہِ لڑکی پٮ۪ٹھ یا مستوٗراتہِ پٮ۪ٹھ۔ بوٗزتھا؟ بادشاہ سلامت، تۄہہِ حظ چھُو مُبارک، کیٛازِ کہِ تُہنٛدِس محل خانس منٛز حظ آیہِ اکھ روشنی۔ اللہ تعالیٰ سٕنٛز نعمت حظ آیہِ تُہنٛدِس محل خانس منٛز۔ بوٗزوا، أکِس کورِ بچہٕ سٕنٛزٕے کٔمی حظ ٲس تتھ محل خانس منٛز، سۄ تہِ حظ گٔیہِ پوٗرٕ۔ شُکر کٔرِو حظ اللہ تعالیٰ ہس کُن۔ بیٚیہِ حظ چھُو بادشاہ سلامت تۄہہِ مُبارک۔ وزیٖر، دم کر حظ، یہِ نہ حظ چھُنہٕ مُبارکٕچ کتھ کِہیٖنۍ تہِ۔ یہِ حظ چھُ اپشگُن، بوٗزوا؟ کیٛازِ کہِ مےٚ نہ حظ ٲس نہٕ پننِس محل خانس منٛز زٕہٕنۍ تہِ اکھ کوٗر بکار۔ بوٗزوا؟ وۄنۍ یِم مےٚ ترٛےٚ اولاد چھِ، تِم چھِ مےٚ قتل کرٕنۍ۔ ییٚکیٛاہ، أسۍ حظ کرو سفر واپس تتھ محل خانس کُن۔ تۄہہِ دِژوٕ شیٚچھ، یہِ گوٚو واریاہ اصل، مگر مےٚ چھَنہٕ سۄ کوٗر ضوٚرتھ بِلکُل کِہیٖنۍ۔